چھَنہٕ تیٖژ مَسلت کُنہِ بیٚیہِ چیٖزٕ سۭتۍ سَپدان، ییٖژاہ مےٚ کٲنٛسہِ مدد کرنہٕ سۭتۍ سَپدان چھِ۔ مگر مےٚ چھُنہٕ پَتہ زِ مےٚ چھُ پننہِ خٲطرٕ کینٛہہ کَرُن۔ معلوٗم چھُ، ییٚتہِ چھُ معاملہٕ توازن قٲیِم تھاونس منٛز۔ ؤلِو وٕچھو پطرس 5:8۔ ڈنجہِ روٗزِو تہٕ ہٮ۪سو روٗزِو۔ اَمیُک مطلب گوٚو ربط و ضبط، پُرسکوٗن روٗزِو۔ ڈنجہِ تہٕ ہٮ۪سو روٗزِو، کیٛازِکہِ تُہُنٛد دُشمن شیطان چھُ گرٛزوٕنِس سٕہہ سٕنٛدۍ پٲٹھۍ زاگہِ زِ کِتھ پٲٹھۍ مارِ سُہ زٮ۪پھ تہٕ ژھٕنہِ کھٮ۪تھ تۄہہِ۔ وۄنۍ چھِ یہِ آیت، میٛٲنۍ کِنۍ چھِ یہِ سٮ۪ٹھاہ اہم۔ مےٚ وُچھ یہِ تفصیٖلی بایبلس منٛز 35 ؤری پتہٕ، ییٚلہِ مےٚ منٛز پٲٹھۍ بایبلُک مُطالعہٕ پیوٚو کرُن تہٕ بہٕ وۄنۍ تۄہہِ پنُن پان توازنس منٛز تھاوُن چھُ شاید ژینوُن دِنہٕ وٲلۍ ژیٖنِس منٛز اکھ، یُس زن اسہِ برونٛہہ کنہِ چھُ۔ ییٚلہِ تہِ اسہِ توازن چھُ ڈلان، اسہِ نِش چھُ زیادٕ روزان تہٕ یِہوٚے زیادٕ چھُ شیطان سُنٛد آنٛگُن۔ یوٚدوَے تُہۍ کُنہِ چیٖزس زیادتی چھِو کران یا نہٕ کران چھِو، سۄ گٔے دۄشوٕنی صوٗرتن منٛز زیادتی۔ یوٚدوَے تُہۍ کٲفی چھِو نہٕ کھٮ۪وان، تہٕ یہِ چھُ اکھ مسلہٕ، تہٕ یوٚدوَے تُہۍ سٮ۪ٹھاہ زیادٕ پونٛسہٕ چھِو خرچان، تہٕ یہِ تہِ چھُ اکھ مسلہٕ، تہٕ یوٚدوَے تُہۍ پانس پٮ۪ٹھ کانٛہہ پونٛسہٕ چھِو نہٕ خرچان، تہٕ یہِ تہِ چھُ اکھ مسلہٕ۔ یوٚدوَے تُہۍ ییٖتۍ صاف چھِو زِ پرٛٮ۪تھ ساتہٕ روٗزِو پولِش کران تہٕ منٛزنِس منٛز کٲم کران تہٕ تۄہہِ برونٛہہ کنہِ بیٛاکھ نفر ہیٚکہِ نہٕ شاہ تہِ ہٮ۪تھ، تہٕ تیٚلہِ چھُ یہِ اکھ مسلہٕ۔ یوٚدوَے تُہۍ پنُن گرٕ زانٛہہ صاف ٲسِو نہٕ کران، تہٕ یہِ چھُ اکھ مسلہٕ۔ تۄہہِ منٛز کۭتیاہ چھِ سمجھان زِ بہٕ چھَس ونان زِ تۄہہِ کِتھ چھُ توازن برقرار تھاوُن پننہِ زندگی منٛز؟ میانہِ خیال پزِ اسہِ ورزش کرٕنۍ، مگر تُہۍ ہیٚکِو زیادٕ ورزش تہِ کٔرِتھ۔ میٲنۍ کِنۍ پزِ تۄہہِ بایبلُک مُطالعہٕ کرُن، میٲنۍ کِنۍ گژھِ بایبل سٹڈی گروپس منٛز سپدُن، یوٚدوَے تُہۍ یہِ کٔرِتھ ہیٚکِو، مگر تۄہہِ پزِ دراصل یُتُے کرُن۔ کینٛہہ لوٗکھ چھِ زیادٕ روحٲنی بنان زِ تِم چھِنہٕ بُتروزٕ خٲطرٕ ٹھیٖک روزان۔ میون مطلب چھُ، تِمن چھِ نس تالہِ پٮ۪ٹھ آسان کھٔژمٕژ، تِم چھِ ونان، "تعریٖف خۄدا سٕنٛز، ہیللویا۔" بس تِم چھِ یہِ ونان روزان پرٛٮ۪تھ ساتہٕ تہٕ کُنہِ طریٖقہٕ چھِنہٕ کٲنٛسہِ أکِس مدد کران۔ تِہنٛدۍ کِنۍ چھُ بس روحٲنی بنُن تہٕ اسہِ چھُ ہیٚچھُن زِ توازن کِتھ تھاوو قٲیِم۔ خۄدا چھُ سانہِ خٲطرٕ پرٛٮ۪تھ رنٛگہٕ پرواے کران۔ یوٚدوَے تُہۍ تھٔکمہٕ رٲوِوُن، تہٕ تیٚلہِ چھُنہٕ تُہنٛدِ خٲطرٕ یُتھ بُترَس پٮ۪ٹھ کانٛہہ تہِ تِژھ مشیٖن، یۄس زن تۄہہِ یتھ زٔمیٖن پٮ۪ٹھ زِندٕ تھاوِ۔ تُہۍ ہیٚکِو نہٕ کُنہِ سٹورس منٛز گٔژھِتھ کانٛہہ مشیٖن مٔلۍ ہٮ۪تھ تہٕ کٲم چلٲوِتھ۔ میانہِ خیال چھُ تۄہہِ سمجھُن زِ تُہۍ یوٚدوَے پننہِ پونٛسٕچ رٲچھ راوٹھ کٔرِو نہٕ، تہٕ تیٚلہِ چھُ تۄہہِ امہِ باپتھ وقت مُشکش تھاوُن، کوٗشش کرٕنۍ تہٕ پونٛسہٕ بچٲوِتھ تھاوُن۔ تہٕ تۄہہِ چھُ ضروٗرت تمہِ خٲطرٕ پانس راہ کھارنٕچ۔ کانٛہہ ونہِ کیٛاہ مےٚ وقت امہِ خٲطرٕ؟ خٲر، وٕنکٮ۪س چھُنہٕ مےٚ وقت۔ آز چھُ مےٚ ییٚتٮ۪ن أکِس ماجہِ ہُنٛد کردارُک رول نِباوُن تہٕ تۄہہِ دِمو کانٛہہ عملی نصیحت۔ تۄہہِ چھُ ضروٗرت چیٖزن ہٕنٛز رٲچھ راوٹھ کرنٕچ، مثلاً تُہنٛز ژم، تُہنٛز دند، تُہنٛدۍ نم۔ تۄہہِ چھُ ضروٗرت ورزش کرنٕچ۔ تۄہہِ چھُ پونٛسہٕ لگاونٕچ ضروٗرت میانہِ قٕسمٕکۍ غذا باپتھ، تہٕ پرٛٮ۪تھ ساتہٕ چھَنہٕ جلدی کرنٕچ ضروٗرت۔ تُہۍ روٗزِو بس کھٮ۪وان تہٕ تُہۍ روٗزِو فرصت وقت ڈرایو تھرو کرنہٕ باپتھ۔ تہٕ تُہۍ دِیِو ظۄن تِمن چیٖزن کُن یِم زن صحت باپتھ ٹھیٖک چھِنہٕ۔ اتھ منٛز چھَنہٕ کانٛہہ حٲرانگی زِ لوٗکھ چھِ بُرٕ محسوٗس کران۔ یوٚدوَے تۄہہِ رژھ کھنٛڈ تہِ انداز ہیٚکہِ تۄہہِ کیٛاہ چھِو اتھ منٛز بران۔ نیوٹریشنس مُتعلق گژھِ کانٛہہ جان کِتاب پرٕنۍ۔ اتھ مُتعلق ہیٚچھِو کینٛہہ زِ تُہۍ کیٛاہ چھِون یہِ جسم کھیاوناوان۔ پرٛٮ۪تھ کانٛہہ لیبل پٔرِو تہٕ سوٗنٛچِو زِ یہِ ہیٚکیٛاہ بہٕ اتھ جسمس منٛز ترٛٲوِتھ۔ رژھ کھنٛڈ زیادٕ پونٛسہٕ خرچِو کھٮ۪نہٕ چٮ۪نہٕ خٲطرٕ، سامان مٔلۍ ہٮ۪نہٕ خٲطرٕ۔ اتھ کیٛاہ چھُ کرُن عیسیٰ سۭتۍ؟ بہٕ چھَس یژھان بس تُہۍ ؤنِو مےٚ عیسیٰ مُتعلق۔ وٕچھِو، یہِ سون بوٚڑ مسلہٕ، أسۍ چھِ بس بِہِتھ روزان، عیسیٰ، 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 عیسیٰ۔ تہٕ عقلہِ ہُنٛد چھُنہٕ بالکل استعمال کران، کانٛہہ کامن سینس تہِ چھَنہٕ۔ أسۍ چھِ نیران بمپر سٹیکر لگٲوِتھ تہٕ بیٚیہِ چھِ کرسچن جویلری اویزان ترٛٲومٕژ۔ سٲری سونٛچان زِ أسۍ چھِ بوکھلیمٕتۍ۔ میانہِ خۄدایہِ۔ پرٛٮ۪تھ ساتہٕ چھِ لوٗکھ پرٛژھان، پرٛٮ۪تھ ساتہٕ ییٚلہِ بہٕ انٹرویوَس چھَس آسان دِوان تہٕ مےٚ چھُ اَکوے سوال پرٛٮ۪تھ ساتہٕ یِوان پرٛژھنہٕ۔ خٲر، دراصل چھِ تِمن سوال بیٚیہِ تہٕ بیٚیہِ پرٛژھنہٕ یِوان، تُہۍ کِتھ پٲٹھۍ چھِو ترجیح دِتھ والٮ۪ن چیٖزن وٮ۪ستار اَنان أکِس خانٛدارنہِ، أکِس ماجہِ ہِنٛدۍ پٲٹھۍ تہٕ أکِس لِکھاوٕٹۍ سٕنٛدۍ پٲٹھۍ؟ تہٕ مےٚ تھٲیِو خۄدایَن صحیح جواب دِتھ۔ مےٚ ووٚن، بہٕ چھَس پرٛٮ۪تھ ساتہٕ تِمن أنٛزران، ترجیح دِنہٕ وٲلۍ چھِ ظٲہِر شاید اَز ما سپدن تۄہہِ برونٛہہ کنہِ تِم واضح تہٕ پگاہ ما گژھن نہٕ واضح۔ کیازِ کہِ اسہِ پٮ۪ٹھ چھُ سٮ۪ٹھاہ دباو تہٕ ڈیمانڈز تہِ چھِ اسہِ واریاہ، تہٕ اسہِ چھُ ہیٚچھُن زِ کتھ چھُ آنکار کرُن تہٕ کتھ چھُ ناکار کرُن۔ تہٕ تُہنٛدِ کٲنٛسہِ ونُن چھُنہٕ غلط۔ بہٕ ہٮ۪کہٕ نہٕ یہِ تُہنٛدِ خٲطرٕ اَز کٔرِتھ۔ مےٚ چھِ کینٛہہ رٲچھ راوٹھ پننہِ خٲطرٕ تہِ کرٕنۍ۔ پٔزۍ پٲٹھۍ چھِ مےٚ پننہِ خٲطرٕ تہِ کانٛہہ رٲچھ راوٹھ کرٕنۍ۔ وٕچھِو، مےٚ اوس تۄہہِ ووٚنمُت، لوٗکو تۄہہِ یہِ پٲغام پسنٛد یِیِو، تۄہہِ منٛز چھُنہٕ وٕنہِ کینٛژن یقیٖن یِوان۔ مےٚ سوٗنٛچ، مےٚ ٲس وۄنۍ راتھ ٹیلی وِجنس پٮ۪ٹھ پٲغام دِوان وٕچھمُت زِ بہٕ مٔشراو پنُن پلکر۔ سُہ تہِ چھُ ٹھیٖک پٲغام۔ پوٗرٕ کتھ چھِ یہِ زِ أسۍ گژھِ نہٕ سُہ سورُے ونان خۄداے سٕنٛدِ لفظُک مشورٕ۔ کُنہِ ساتہٕ چھُ وقت آسان قُربٲنی دِنُک، کُنہِ ساتہٕ چھُ پٮ۪وان تۄہہِ وَنُن، نہ، مےٚ چھُ رٲژ کھنٛڈ ٹھٔہرنٕچ ضروٗرت تہٕ مےٚ چھُ پننہِ خٲطرٕ تہِ کینٛہہ کرنٕچ ضروٗرت۔ یوٚدوَے تُہۍ تھٔکِو تہٕ تیٚلہِ کٔرِو نیٚنٛدرِ زِ تُہۍ دۄہس 24 گھنٹن تھکنُک بکواس مہ کٔرِو۔ بہٕ چھُس تھوٚکمُت، بہٕ شۄنٛگہٕ رژھ کھنٛڈ۔ یوٚدوَے تُہۍ تھٔکوٕ کینٛہہ کرنہٕ ورٲے یِم بیکار کتھٕ ترٲیِو تہٕ تُہۍ چھِو تمہِ قٕسمٕکۍ انسان ییٚمِس کینٛہہ پسنٛد چھُ، کینٛہہ تہِ ما چھُ پتہ۔ مینِکیور پیڈِکیور چکر ؤنِو۔ اَز وٕچھِو تُہۍ مےٚ کینٛژس کالس۔ بہٕ چھُس پننِس پانس رٲچھ کرن وول۔ میون مطلب چھُ، أسۍ چھِ تیُتھ ویوہار کران زن چھِ قیامت یِنہٕ واجٮ۪ن۔ میون مطلب چھُ، زن چھُ اکہِ لۄکٹہِ ہاے وے، اکھ لۄکُٹ حصہٕ سٲنِس ہاے وے یس پٮ۪ٹھ، سانہِ گرِ پٮ۪ٹھ شہرس کُن یِوان یِوان، ییٚتٮ۪ن أسۍ روزان چھِ، تتٮ۪ن چھُ لۄکٕٹۍ زٕ جاے۔ تہٕ تتٮ۪ن چھُ کانٛہہ کال فون ٹاور۔ میون مطلب چھُ، یہِ چھُ تُہۍ نیٖرِو، اَسہِ میلو یِتھ پٲٹھۍ 2 مِنٹن منٛز ییٚتٮ۪ن أسۍ بیٚیہِ کٲنٛسہِ ہٮ۪کو نہٕ میٖلِتھ۔ میون مطلب چھُ، أسۍ چھِ اَز کل یوٗتاہ بیوقوٗف بنیمٕتۍ۔ مےٚ چھُ یاد سُہ وقت، ییٚلہِ اَکوے طریٖقہٕ اوس بس فون کرنُک زِ تُہۍ رُکٲیِو پنٕنۍ گٲڑۍ، سۄ کٔرِو پارک۔ پتہ چھُ، تۄہہِ چھُ پٮ۪وان پرٛٮ۪تھ ساتہٕ تِم صحیح کرٕنۍ۔ مےٚ چھُنہٕ باسان زِ تُہۍ کیٛاہ ہیٚکِو زانٛہہ کٔرِتھ تہٕ ؤنِو، خٲر، مےٚ چھُ پنٕنۍ زِندگی توازنس منٛز تھٲومٕژ۔ پتہ چھُ، بہٕ چھُس نہٕ توازن قٲیِم ہٮ۪کان تھٲوِتھ۔ اَسہِ چھُ سارنٕے توازن بِگڑنُک خوف آسان۔ چیٖزن ہُنٛد دباو چھُ، اَسہِ نِش چھُ کال، فون، انٹرنیٹ تہٕ لوٗکھ ہٮ۪کن اَسہِ تام 24 گھنٹن منٛز وٲتِتھ۔ اَسہِ چھِ سٮ۪ٹھاہ ذِمہٕ دٲری۔ اَز کل چھُ دُنیا اکھ بدلیومُت دُنیا۔ تۄہہِ چھا معلوٗم زِ چھکرس کیٛاہ چھُ مےٚ طے کوٚرمُت؟ خٲر، دُنیا چھُنہٕ بدلن وول۔ اَوٕ کِنۍ چھُ بدلُن بہٕ، تہٕ تۄہہِ چھا بدلٕنۍ ضروٗرت تاکہِ دُنیا بدلہِ ہے؟ تہٕ بہٕ چھَس بدلان، یوٚدوَے تُہۍ انتظار چھِو کران، تہٕ شاید یہِ ما سپدِ نہٕ زانٛہہ۔ تہٕ اَمہِ کِنۍ چھُنہٕ تۄہہِ بدلٕنۍ ضروٗرت، تہٕ تۄہہِ چھُ یعنی کتھِ ہُنٛد خیال تھاوُن زِ تُہنٛز زندگی کۭتٮ۪ن چھِ اَز، ییٚمیُک تُہۍ لُطف چھِو تُلان۔ کۭژاہ افسوٗسٕچ کتھ چھِ زِ تُہۍ وٲتِو پننہِ زندگی ہٕنٛدِس ٲخری پڑاوس پٮ۪ٹھ تہٕ ؤنِو زِ مےٚ تُل نہٕ زانٛہہ کُنہِ چیٖزُک لُطف۔ تۄہہِ چھُو شاید معلوٗم زِ بہٕ ٲسٕس لگ بگ 50 ؤرین أتھۍ منٛز، ییٚلہِ مےٚ معلوٗم اوس نہٕ مےٚ میوٗل شُر بننُک موقعہٕ۔ میون مول اوس مےٚ پرٛٮ۪تھ ساتہٕ میون استعمال کران، تیٖتِس کالس، ییٖتِس کالس مےٚ شُرۍ پان اوس۔ مگر بہٕ چھَس تۄہہِ وَنُن یژھان زِ خۄداے چھُ کینٛہہ بحال ہٮ۪کان کٔرِتھ۔ بہٕ چھَس 68 ؤرِش لُطف تُلان۔ مگر اکھ چیٖز یُس مےٚ ہیٚچھمُت چھُ، سُہ گوٚو یہِ زِ مےٚ چھُ فٲصلہٕ تٔمۍ کوٚرمُت زِ بہٕ تُلہٕ پرٛٮ۪تھ تَمہِ کامہِ ہُنٛد لُطف یۄس بہٕ کَرٕ۔ بہٕ تُلہٕ لنچَس پٮ۪ٹھ گژھنُک لُطف۔ بہٕ تُلہٕ اَز دوپہرَس نیٚنٛدرِ زِپ کرنُک لُطف تہٕ اَز راتھ کیُتھ واپس یِنُک لُطف۔ یہِ تہِ کرنُک چھُ، تَمیُک لُطف تُلِو۔ بہٕ ٲسٕس سونٛچان زِ یوٚدوَے بہٕ یہِ ختم کَرٕ تہٕ پَتہٕ تُلہٕ بہٕ لُطف، تہٕ یوٚدوَے بہٕ یہِ کٲم کَرٕ، یا گژھٕ بہٕ خۄش تہٕ نَتہٕ گژھِ مےٚ یقیٖن زِ بہٕ گژھٕ خۄش۔ کیٛاہ تۄہہِ منٛز وَنیٛا کانٛہہ زِ بہٕ چھُس اَز خۄش؟ بہٕ چھَس تۄہہِ أکِس مِنٹَس یہِ ہیٚچھناوُن یَژھان زِ تُہۍ لوٗکَن خٲطرٕ کَران چھِو، تُہۍ ترٛٲیِو۔ تہٕ پرٛٮ۪تھ کانٛہہ کٲم کٔرِو خۄداے سٕنٛدِ خٲطرٕ پٔزۍ پٲٹھۍ۔ اَز چھُ سٮ۪ٹھاہ لُطف یِوان، تۄہہِ منٛز چھُ کینٛژھو پَنُن، کینٛژھو چھُ پَنُن پان کینٛژَن لۄکٹیو لۄکٹیو چیٖزو نِش۔ تہِ پٔزۍ پٲٹھۍ محروٗم تھوٚومُت۔ ییٖتہِ کالہٕ پٮ۪ٹھ چھُ تۄہہِ منٛز شہیٖد گژھن وول اکھ کمپلیکس ہیوٗ بنیومُت۔ بہٕ چھَس اَز تۄہہِ یہِ وَنان زِ تۄہہِ چھُو یہِ ختم کرُن، تۄہہِ چھُو یہِ مٔشرٲوِتھ ختم کرُن۔ وَنُن، بہٕ خۄش تھاوُن چھُس نہٕ بیٚیِس کٲنٛسہِ ہٕنٛز کٲم، یہِ چھِ میٲنۍ تہٕ خۄدایَس درمیان۔ ییٚلہِ مےٚ کینٛہہ ضروٗرت چھِ آسان تہٕ بہٕ کرٕ اَمہِ خٲطرٕ دُعا، تہٕ ییٚلہِ نہٕ مےٚ کانٛہہ دی تہٕ بہٕ کرٕ خۄدایَس اِجازت دِمہٕ زِ سُہ دی مےٚ یہِ۔ ہے نوکرو، یِم تہِ تۄہہِ مٲلِک چھِو، تُہُنٛد حُکُم مٲنِو، نہ کہِ فقط تَمہِ ساتہٕ ییٚلہِ زَن تِہنٛز اِنسان نظرِ پٮ۪ٹھ آسہِ تۄہہِ پٮ۪ٹھ، پنٕنۍ أنٛدرِم سادگی سۭتۍ، اَمہِ کِنۍ زِ تُہۍ چھِو خۄداے سُنٛد احترام تہٕ یہِ تُہۍ کٔرِو، تہٕ مہ کٔرِو اِنسان سٕنٛدِ خٲطرٕ، بلکہِ کٔرِو خۄداے سٕنٛدِ باپتھ۔ یوٚدوَے تُہٕنٛز کٲم اکھ ٹویلٹ صاف کرُن آسہِ یا کٲنٛسہِ کمپنی کِس CEO سٕنٛز کٲم آسہِ یا ٲسۍتن اکھ کار پوٗل ڈرائیو کرٕنۍ پننٮ۪ن شُرٮ۪ن خٲطرٕ یا ٲسۍتن لانس منٛز گاسہٕ ژَٹُن یا گاڑِ ہٕنٛز آیل چینج کرُن۔ یہِ تہِ کینٛہہ تُہۍ کٔرِو، زُو جان سان کٔرِو، یہِ مٲنِتھ زِ تُہۍ چھِو یہِ اِنسان سٕنٛدِ خٲطرٕ کران، بلکہِ چھِو خۄداے سٕنٛدِ خٲطرٕ یہِ کٲم کران۔ کیٛاہ بہٕ ہٮ۪کا تۄہہِ ؤنِتھ، تہٕ مےٚ چھِ وۄمید زِ یہِ باسہِ یُتھ۔ پلیز، مےٚ مہٕ سمجھِو غلط۔ وٕچھِو، مےٚ چھَنہٕ ضروٗرت تۄہہِ مُتٲثِر کرنٕچ۔ پٔزۍ پٲٹھۍ، مےٚ چھِ یہِ فِکِر زِ تُہۍ کیٛاہ چھِو سونٛچان۔ کیٛازِکہِ بہٕ چھُس آزاد پننہِ جایہِ، تہٕ ییٚلہِ تُہۍ آزاد چھِو، تہٕ تۄہہِ چھُو تیٚلہِ لُطف یِوان پٔزۍ پٲٹھۍ۔ پٔزۍ پٲٹھۍ تُلِو تُہۍ لُطف تیٚلہِ۔ مگر تہِ چھَنہٕ کَتھ۔ بہٕ چھَس نہٕ ییٚتٮ۪ن تُہنٛدِ خٲطرٕ، ایٖماندٲری سان وَنو زِ بہٕ چھَس ییٚتٮ۪تھ خۄداے سٕنٛدِ خٲطرٕ، کیٛازِکہِ بہٕ چھَس سونٛچان زِ سُہ یَژھان چھُ بہٕ گژھٕ ییٚتٮ۪تھ آسٕنۍ۔ تہٕ یوٚدوَے تُہۍ ہیٚکِو ہیٚچھِتھ، مےٚ لوٚگ یہِ ہیٚچھنَس سٮ۪ٹھاہ وقت تہٕ سٮ۪ٹھاہ تکلیٖف تہِ پیوٚم تُلُن، ییٚمیُک بہٕ ذِکِر کَرٕ۔ یوٚدوَے تُہۍ ہیٚچھِو سۄ پرٛٮ۪تھ کانٛہہ کَتھ، یۄس تُہۍ آز کَران چھِو، پرٛٮ۪تھ کانٛہہ کَتھ، یۄس تُہۍ کَران چھِو، تہٕ زٲنِو زِ خۄداے چھُ پرٛٮ۪تھ ساتہٕ اَسہِ وٕچھان تہٕ پرٛٮ۪تھ کانٛہہ کَتھ، یۄس تُہۍ کَران چھِو۔ تہٕ یوٚدوَے تُہۍ سۄ کَتھ دِل کہِ رویہِ سۭتۍ کٔرِو تہٕ خۄداے دی تۄہہِ یا نہ، مگر یوٚدوَے تُہۍ یہِ کَتھ لُکَن خۄش کرنہٕ خٲطرٕ کٔرِو، تۄہہِ میلہِ نہٕ لُکَن نِش پرٛٮ۪تھ ساتہٕ زیادٕ تر وقت تَمہِ خٲطرٕ یہِ تُہۍ سونٛچان چھِو زِ تۄہہِ گوٚژھ میلُن تہٕ تُہۍ گٔژھِو مویوٗس تہٕ گٔژھِو ناراض تہٕ کھسِوٕ تۄہہِ شرارت تہٕ یِتھ پٲٹھۍ سپدن مسلہٕ رِشتَن ہٕنٛدِ خٲطرٕ۔ پنٛنِس پانَس سام ہٮ۪نس، بہٕ کیٛاہ چھُس تہِ کران، بہٕ یہِ کران چھُس، بہٕ کیٛاہ چھُس تہِ کران۔ تۄہہِ چھو سام ہیٚنۍ پنٛنِس پانَس ہمیشہِ، بہٕ کیٛاہ چھُس یہِ کران، یہِ بہٕ کران چھُس۔ بہٕ چھَس دراصل تِمن لوٗکن وَنان، یِم زَن سانہِ خٲطرٕ ٲسۍ کٲم کران، زِ یوٚدوَے اَکہِ وجہ کِنۍ اَسہِ نِش کٲم ٲسۍ کران، سُہ گوٚو تنخواہ خٲطرٕ، تہٕ تیٚلہِ ہیٚکہِ نہٕ تۄہہِ کُنہِ تہِ طریٖقہٕ ییٚتہِ خۄش روٗزِتھ۔ میون مطلب چھُ، أسۍ ٲسۍ پننٮ۪ن لوٗکن جان تنخواہ دِوان، مگر یوٚدوَے تُہُنٛد یُتھ یُتھ مقصد اوس، تیٚلہِ یوٚدوَے تۄہہِ کینٛہہ تہِ میلہِ تن، تۄہہِ چھِ دوٚیمٮ۪ن کُنہِ جایہِ کٲم کرنٕچ ضروٗرت، کیٛازِکہِ تُہُنٛد مانُن چھُ تۄہہِ گژھِو نہٕ تتہِ لوٗکھ آسٕنۍ۔ تۄہہِ چھو تتہِ لوٗکن ہٕنٛز ضروٗرت تہٕ تۄہہِ چھُو یہِ مانُن زِ یہِ اساینمنٹ چھُ خۄداے سٕنٛدِ طرفہٕ، کیٛازِکہِ تتہِ چھِ سٮ۪ٹھاہ یِہٕنٛز خدمت خۄداے تُہٕنٛزِ دٔسۍ یژھان چھُ۔ مقصد کینٛہہ تہِ ٲسۍتن، تۄہہِ پزِ تمہِ خٲطرٕ ییٚتہِ زن تۄہہِ بھروسہٕ آسہِ، خٲر پتہ چھُو کوٚر مےٚ چانہِ خٲطرٕ، تہٕ تمہِ پتہٕ ییٚلہِ مےٚ چانہِ خٲطرٕ یوٗتاہ کوٚر تہٕ کانٛہہ چھُنہٕ میانہِ خٲطرٕ کران، تہٕ مےٚ چھِ پنٕنۍ سٲرٕے زندگی خدمت گٲری منٛز لگٲومٕژ، تہٕ از کیٛاہ سپدِ مےٚ؟ خٲر پتہ چھُو، یہِ چھِ تۄہہِ پننہِ غلطی، کانٛہہ کرِ نہٕ تُہنٛدِ خٲطرٕ۔ تُہۍ چھِو نہٕ تیوٗت خۄش باسان، یوٗتاہ زَن آسٕنۍ گژھِ۔ تۄہہِ چھا پتہ کیٛازِ؟ تہٕ بہٕ چھَس سمجھان، بوٗزِو، بہٕ تہِ ہٮ۪کہٕ ہا نہٕ پننہِ خٲطرٕ رحم ترٛٲوِتھ کینٛہہ۔ یہِ چھِ بیوقوٗفی وَنُن زِ تۄہہِ چھُو پِٹی پاٹی پسنٛد تہٕ وَدُن تہٕ پننہِ خٲطرٕ افسوٗس ظٲہِر کرُن۔ کۭژاہ بیوقوٗفی چھِ یہِ؟ مےٚ تھوٚو نہٕ گولف گِنٛدنہٕ نِش دوٗر۔ اَمہِ سۭتۍ بدلیو نہٕ اکھ چیٖز تہِ۔ مگر یِتھ پٲٹھۍ گژھِ ہے نہٕ خۄداے کینٛہہ خۄش، تہٕ مےٚ کوٚر ٲخرس فٲصلہٕ، پتہ چھُو کیٛاہ، زِ سُہ گِنٛدِ گولف۔ شاید بہٕ سونٛچہٕ پننہِ خٲطرٕ بیٚیہِ کینٛہہ۔ وۄنۍ چھَس بہٕ تَس گژھنہٕ خٲطرٕ وَنان۔ بہٕ چھَس تَس وَنان، "ژٕ گژھ وۄنۍ، وۄنۍ چھُ کَرٕ بہٕ کینٛہہ۔ پٔزۍ پٲٹھۍ گژھ ژٕ۔ گٔژھِو، گٔژھِو۔" وۄنۍ چھِ أسۍ پانہٕ ؤنۍ سٮ۪ٹھاہ برابری۔ بہٕ چھَس تیٖژٕے، یوٚدوَے تُہۍ زیادٕ کالس خانٛدر کٔرِتھ روٗزِو تہٕ تُہۍ وٕچھِو پانس زِ یِمن کتھن پٮ۪ٹھ چھِنہٕ لڑٲے ژُوان۔ میون مطلب چھُ زِ کینٛہہ چیٖز چھِ یِم زن مےٚ پریشان ٲسۍ کران، وۄنۍ چھِ تِم فنی۔ بہٕ چھَس پرٛٮ۪تھ کُنہِ نظر ترٛٲوِتھ وٕچھان تہٕ سونٛچان تہٕ وَنان زِ بہٕ ہٮ۪کہٕ نہٕ بھروسہٕ کٔرِتھ زِ مےٚ کیٛاہ کَرٕ نہٕ تَس سۭتۍ ہفتس کَتھ۔ پتہ چھُ، یۄس آزمٲیش ڈیو تہٕ بہٕ چھُس زندگی ہُنٛد لطف تُلان۔ سُہ کوٗتاہ فنی چھُ۔ سُہ کوٗتاہ اَسوُن چھُ، یوٗتاہ یوٗتاہ وٲنٛس بڑان گژھان چھِ، تیٖژاہ تیٖژاہ اَسوٕنۍ کَتھ چھِو تُہۍ کران۔ بہٕ چھَس نہٕ تۄہہِ یِم کَتھٕ یِتھَے وَنان کِہیٖنۍ پٔزۍ پٲٹھۍ۔ تۄہہِ چھا پتہ زِ مےٚ چھِ بیٚیہِ دِل کینٛہہ پسنٛد یِوان؟ تِم چیٖز چھِ ہٕنٛدۍ فہرست چھِ منٛز یِم زِ مےٚ پسنٛد چھِ، مےٚ چھِ تِم پنٕنۍ فہرستس منٛز ترٛٲومٕتۍ۔ بہٕ ونہٕ تۄہہِ اکھ کتھ، بایبلس منٛز چھُ لیکھِتھ زِ أکِس زنانہِ پزِ پننہِ خاندار سُنٛد ہنٛز تُلُن، نہ کہِ دُبارٕ بناوُن یا تسُنٛد فیشن بدلاوُن، نہ چھُ سُہ تنگ کرُن، نہ چھُ تٔمِس پامہٕ دِنۍ، سُہ ترٛاوِ گرٕ۔ مےٚ چھِ پتہ یتھ عمارژِ منٛز چھِ کینٛہہ نٮ۪بر نیرُن یژھان۔ لیڈیز، ژےٚ چھُے نہ معلوم ژےٚ کیٛاہ کتھ چھکھ کران، نہ چھُ یہِ پتہ زِ مےٚ کس چھُ خاندر کوٚرمُت۔ امہِ کھۄتہٕ چھُ یہِ بہتر زِ تُہۍ بِہِو ہُتٮ۪ن تہٕ ؤنِو، آ، یِم انسان از یور آے، تِمو منٛز چھُ۔ تِمو منٛز چھُے ژےٚ یہِ پسنٛد تہِ کٔرِو، یہِ تۄہہِ خۄدایَس کٔرِو۔ تۄہہِ یہِ خۄدایَس سۭتۍ چھِو کران، تہِ چھِو رازدٲری منٛز کران۔ سُہ دِیہِ تۄہہِ ننِوان تَمیُک انعام۔ وٕچھِو، وۄنۍ وَنو بہٕ تۄہہِ اکھ ضروٗری کتھ۔ مےٚ کُن وٕچھِو، یہِ چھُ بوٚڑ، یہِ پزِ بوٚڑ۔ ییٚمہِ ساتہٕ تہِ تُہۍ کٲنٛسہِ ہُنٛد خٲطرٕ کینٛہہ کٔرِو تہٕ کٔرِو شکایت تس مُتعلق، تۄہہِ چھُ پنُن پھل نِش محروٗم سپدان۔ زانٛہہ مہٕ کٔرِو شکایت تتھ مُتعلق، تُہۍ گٔژھِو پھل نِش محروٗم۔ آمیٖن۔ بہٕ کیٛاہ چھَس وَنان؟ ؤلِو وۄنۍ وٕچھو مُتبرک کِتاب 31 منٛز کیٛاہ چھُ لیکھِتھ۔ تۄہہِ پیٚمو بہٕ بیٚیہِ أکِس مِنٹَس برداشت کَرُن، کیٛازِکہِ یہِ چھُ أکِس مُکمل زنانہِ مُتعلق۔ مگر یِم ٲسٕن ییٚتٮ۪ن وَنُن چھُ یہِ آمُت، تِم چھِ مردس یا زنانہِ دۄشوٕنی پٮ۪ٹھ لاگوٗ سپدان۔ تہٕ مرد سٕنٛدِ رویہِ مہٕ کٔرِو ظٲہِر۔ مےٚ چھُنہٕ ییٚتٮ۪ن بِہِتھ أکِس زنانہِ مُتعلق بوزُن، کیٛازِکہِ بہٕ ہاوٕ تۄہہِ سۄ کِژھ ٲس تہٕ بہٕ کرٕ تۄہہِ مطمئن کرنٕچ کوٗشش زِ اسہِ کیُتھ انسان پزِ بنُن۔ یہِ زنان ٲس مےٚ شرارت کھاران پٔزۍ پٲٹھۍ۔ بہٕ چھَس نہٕ تۄہہِ سۭتۍ مذاق کران۔ ییٚلہِ بہٕ گۄڈٕ گۄڈٕ لفظٕچ سنجیدٕ سٹوڈنٹ بنیس، مےٚ سوٗنٛچ، کینٛہہ ہیٚکہٕ نہٕ بہٕ ٲسِتھ۔ ٹھیٖک چھُ، گۄڈٕ ٲسۍ آیات 10۔ آیات گٔے گۄڈٕ 10:1۔ یہِ چھُ مردن مُتعلق، اے قٲبِل، دانا تہٕ پاک زنانہٕ، تہٕ کُس چھُ اکھ ہیٚکہِ تس بدِ کٔڑِتھ؟ سۄ چھِ لال تہٕ جواہرات کھۄتہٕ مۄلوٕنۍ۔ دوستو، یوٚدوے تُہنٛز خاندارِنۍ اکھ جان تہٕ زبر خاندارِنۍ چھِ، تہٕ تۄہہِ پزِ تیٚلہِ تس تعریٖف کِنۍ تعریٖف کرٕنۍ۔ پٔزۍ پٲٹھۍ پزِ تعریٖف کرٕنۍ تٔمۍ سٕنٛدۍ، ہمیشہِ، ہمیشہِ تعریٖف کرٕنۍ۔ آمیٖن۔ تُہنٛدِس خاندارس چھُ دِلس منٛز تس پٮ۪ٹھ بھروسہٕ کران تہٕ تس پٮ۪ٹھ تٔکیہِ کران تہٕ تس پٮ۪ٹھ حفاظت سان بھروسہٕ کران، یُس زن تس منٛز بے ایمٲنی ہُنٛد بیول وۄپداوِ۔ سۄ چھِ تس آرام واتناوان، ہمت دِوان تہٕ زانان چھِ یہِ زٲنی کران توٚتام، یوٚتام سۄ زِندٕ چھِ۔ لیڈیز، بہٕ چھَس تۄہہِ یہِ اقرار کرنہٕ خٲطرٕ وَنان زِ پرٛٮ۪تھ دۄہ ٲسِو پننِس خاندارس کم سے کم اکہِ لٹہِ پرٛٮ۪تھ دۄہ تعریٖف کران۔ بہٕ چھَس نہٕ سورُے بوزُن یژھان، تُہۍ بوٗزِو اکھ۔ خٲر، بہٕ چھَس نہٕ کران وجہ، سُہ چھُ میٲنۍ تعریٖف کران۔ خٲر، تیٚلہِ چھُ تُہُنٛد فرض یہِ زِ تُہۍ کٔرِو یہِ ٹھیٖک، ٹھیٖک چھُنہٕ؟ یوٚدوَے تۄہہِ چھُو نہٕ وُنہِ خانٛدر کوٚرمُت، تیٚلہِ کٔرِو تس أکِس تعریٖف، یَس سۭتۍ سپدن وول چھُ، یۄس نہٕ گۄڈٕ خانٛدر وجن چھِ۔ مےٚ زون یہِ صحیح، بہٕ کرٕ یہِ کتھ واضح، میانہِ خیال آسن لوٗکھ یہِ گۄڈے زانان۔ مگر پرٛٮ۪تھ ساتہٕ نہٕ۔ وٕچھِو، سۄ چھِ یور تہٕ فلیکس اتھ سۭتۍ کٲم کٔرِتھ کڑان۔ مگر پرٛٮ۪تھ ساتہٕ نہٕ۔ وٕچھِو، سۄ چھِ ییر تہٕ فلیکس اتھ سۭتۍ کٲم کٔرِتھ کڑان۔ ؤنِو، سۄ چھِ کٲم کران، ؤنِو۔ سۄ چھِ باپار کٮ۪ن جہازن ہٕنٛز، سۄ چھِ کھٮ۪ن خوردنی ہٕنٛدۍ چیٖز دوٗرِ پٮ۪ٹھ منٛگناوان۔ سۄ چھَنہٕ کھٮ۪نٕے یوت بناوان، بلکہِ چھِ اتھ مُتعلق کریٹِو تہِ۔ سۄ چھَنہٕ راتھ کیُتھ وۄتھان تہٕ چھِ پننِس پانس روحٲنی غذا دِوان۔ سۄ چھِ سُلہِ ؤتھِتھ دُعا کران تہٕ خۄدایَس سۭتۍ کینٛہہ وقت گُزاران۔ امہِ برٛونٛہہ زِ سۄ کرِ بیٚیہِ کانٛہہ کٲم۔ مےٚ چھُ معلوٗم زِ کینٛہہ شخص چھِنہٕ سُلہِ وۄتھان، مگر بہٕ دِمہٕ تِمن یہِ مشورٕ زِ تِم دِیہِ یِن پرٛٮ۪تھ دۄہ 30 منٹ خۄدایَس، کتھ کٔرِو تس سۭتۍ، دُعا کٔرِو، موسیٖقی بوٗزِو، عبادت کٔرِو۔ بہٕ ہٮ۪کہٕ تۄہہِ ؤنِتھ یہِ زِ انہِ تُہنٛزِ زندگی منٛز ضروٗر بدلاو، ضروٗر انہِ بدلاو تُہنٛزِ زندگی منٛز۔ بہٕ ہٮ۪کہٕ کٲفی حدس تام ؤنِتھ زِ یوٚدوَے تُہۍ شیڈیوٗلس منٛز خۄداے سٕنٛدِ خٲطرٕ کانٛہہ وقت تھٲیِو مخصوٗص، تۄہہِ اکھ سنجیدٕ مسلہٕ، تۄہہِ میلہِ نہٕ زانٛہہ تہِ تیٚلہِ مسرت، نہ میلہِ سکوٗن۔ سۄ چھِ پٔزۍ پٲٹھۍ، اگر تۄہہِ کانٛہہ مسلہٕ چھُ تہٕ تۄہہِ میلہِ نہٕ زانٛہہ سکوٗن۔ سۄ چھِ راتھ کیُتھ وۄتھان تہٕ چھِ روحٲنی غذا پوٗرٕ گرٕکہِ خٲطرٕ بناوان۔ تُہۍ ٲسِو سونٛچان، کِتھ کٔنۍ چھِ سۄ راتھ کیُتھ وۄتھان تہٕ روحٲنی غذا بناوان؟ پٔزۍ پٲٹھۍ تُہۍ ٲسِو سونٛچان، "ہے، کاش مےٚ تہِ آسہِ ہے یہِ گرِ اکھ کٲم کرن واجِنۍ۔" مےٚ چھُ باسان زِ یوٚدوَے تۄہہِ تَمہِ حِصٕچ بٔنِو، تیٚلہِ ما میلہِ تۄہہِ اکھ؟ مےٚ چھُنہٕ معلوٗم، سۄ چھِ اکھ بزنس وومین، سۄ چھِ اتھ تسلیٖم کران تہٕ عقلہِ سۭتۍ برٛونٛہہ پکناوان۔ تس چھُ سٮ۪ٹھاہ پسند۔ سۄ چھَنہٕ بیٛاکھ نوکری کران، یوٚتام نہٕ تس یہِ ننہِ زِ یہِ چھُ تس کرنہٕ باپتھ چھُ۔ تس سۭتۍ سپدِ نہٕ تس کانٛہہ مداخلت۔ تۄہہِ منٛز کۭتیاہ چھِ زانان زِ کُس چیٖز کۭتٮ۪ن کیٛازِ چھُ؟ کیٛازِکہِ تۄہہِ چھِو زیادٕ پننٮ۪ن جذباتن لٲرۍ، او خۄداے سٕنٛدِ کھۄتہٕ۔ گیٚیِو بولُن برٛونٛہہ ٲسِو گۄڈٕ سونٛچان تِم کامہِ یِمن مُتعلق تۄہہِ کرنہٕ باپتھ وعدٕ چھُو کوٚرمُت۔ تِم کرنہٕ برٛونٛہہ سوٗنٛچِو پننِس ضمیٖرس، پرٛژھِو تۄہہِ چھا تِم کرنٕچ ضروٗرت۔ سۄ چھِ زٔمیٖن ہٮ۪کن برٛونٛہہ سونٛچان زِ تس پزیا سۄ ہیٚنۍ کِنہٕ نہ۔ پننہِ بچت کٔرمٕتۍ پونٛسن منٛز تہٕ بچاومٕتیو طاقتہٕ سۭتۍ چھِ سُہ پننہِ دٔچھِ، پٔزۍ پٲٹھۍ پننہِ دٔچھِ ہٕنٛدِس باغس منٛز دَچھہِ لَنجہِ لگاوان۔ تس چھُ وقت روحٲنی، نفسیٲتی تہٕ جسمٲنی۔ آیات 31 مُطٲبِق ٲس سۄ زنان کثرت کران تہٕ مےٚ چھُ معلوٗم تۄہہِ چھُو نہٕ مےٚ دِوان کثرت مُتعلق کتھ کران، مگر خۄدایَن چھِ اَسہِ نرِ زنٛگہٕ دِژمٕژ زِ أسۍ کرو کثرت تہٕ أسۍ ہِلاووکھ یِم۔ سۄ چھِ پننٮ۪ن نرٮ۪ن ہٕنٛدۍ مسل مضبوٗط یژھان بناوٕنۍ۔ بہٕ تہِ چھَس یژھان پنٕنۍ مسل ہٮ۪وان۔ سۄ چھِ وٕچھان زِ خۄدایہِ سۭتۍ کٲم چھِ جان، سۄ ہیٚکہِ نہٕ یہِ مٔشرِتھ۔ آیت 18۔ سۄ چھِ مزٕ وٕچھان تہٕ چھِ وٕچھان زِ کٲم کرنہٕ سۭتۍ کوٗتاہ فٲیدٕ آو تس۔ کٔمۍ سٕنٛدِ خٲطرٕ چھِ سۄ کٲم کران؟ پٔزۍ پٲٹھۍ خۄداے سٕنٛدِ خٲطرٕ تہٕ خۄدایَس سۭتۍ۔ سۄ چھَنہٕ وَنان زِ سۄ چھِ پننٮ۪ن گَرِکٮ۪ن خٲطرٕ کران، سۄ چھَنہٕ تنخواہ کہِ چیٚکہِ خٲطرٕ کٲم کران، نہ چھِ پننِس افسرس خۄش کرنہٕ خٲطرٕ کٲم کران۔ تسٕنٛز کٲم چھِ خۄداے سٕنٛدِ خٲطرٕ جان۔ تسُنٛد چوگ چھُ دزوُن، تسُنٛد چونٛگ چھُ تکلیف زِ راتھ کیُتھ چھُ دزوُن۔ ییٚمہِ ساتہٕ تس کانٛہہ مسلہٕ چھُ گرس منٛز، تسٕنٛدِ گرس منٛز چھُ تمہِ ساتہٕ تہِ گاش۔ تسُنٛد ژونٛگ چھُنہٕ اَوٕ کِنۍ ژھٮ۪تہٕ گژھان زِ کیٛازِکہِ سۄ چھِ تکلیفس منٛز تہٕ درٮ۪ر کٔرِتھ۔ سۄ چھِ پرٛٮ۪تھ ساتہٕ غریٖبس اَتھٕ روٚٹ کران باپتھ تیار۔ سۄ چھِ دۄیو دۄیو اَتھو غریٖبن تہٕ حاجت مندن مدد کران۔ تۄہہِ یی سمجھ یِیو، سۄ کٲم قٕسمٕچ زنان چھِ۔ سۄ چھِ لُکن ہمت دِوان، تس چھِ لُکن ہٕنٛز فِکر۔ مگر تٔمۍ کیٛاہ کوٚر گۄڈٕ؟ تٔمۍ کوٚر گۄڈٕ پنٕنۍ فِکر۔ سۄ ؤژھ سُلی، سۄ بنے روحٲنی طور سٮ۪ٹھاہ مضبوٗط۔ سۄ سٲری طریٖقہٕ کثرت کران، تٔمۍ کٔر سۄ کٲم، ییٚمہِ تمیُک لُطف تُل۔ وۄنۍ وٕچھِو تُہۍ تہِ کٲم، پننہِ خٲطرٕ نفیٖس پۄشاک بنٲوۍ۔ آیت 21، تس چھُنہٕ شیٖنُک خوف پننہِ گرٕ خٲطرٕ۔ تٔمۍ چھُ گٹہِ کٮ۪ن سارنٕے چیٖزن وۄزُل رنٛگ کوٚرمُت۔ وۄزُل رنٛگ چھُ نُمٲیندگی کران مسیح سٕنٛدِ خوٗنٕچ۔ سۄ چھِ پننہِ خٲطرٕ بناوان، تۄہہِ تہِ چھِو وٕچھان، پننہِ خٲطرٕ، نہ کہِ بیٚیِس کٲنٛسہِ خٲطرٕ۔ تس چھُنہٕ شیٖنُک خوف پننہِ گرٕ خٲطرٕ، تٔمۍ چھُ گرِکٮ۪ن سارنٕے چیٖزن وۄزُل رنٛگ کوٚرمُت۔ وۄزُل رنٛگ چھُ نُمٲیندگی کران مسیح سٕنٛدِ خوٗنٕچ۔ سۄ چھِ پننہِ خٲطرٕ بناوان۔ تۄہہِ تہِ چھِ وٕچھان پننہِ خٲطرٕ، نہ کہِ بیٚیِس کٲنٛسہِ خٲطرٕ۔ پننہِ خٲطرٕ کُشن، کمل، ٹیپسٹری، بہتری، تسٕنٛدۍ پلو چھِ لِننٕکۍ صاف سفید گُلٲبۍ۔ تُہنٛدِس خاندارس زانن دوٗرِ پٲٹھۍ، ییٚلہِ سۄ ییٚتہِ کٮ۪ن زِٹھٮ۪ن منٛز چھُ بیٚہان۔ مےٚ چھُ یقیٖن زِ ڈیو چھُ کُنہِ ساتہٕ تنٛگ یِوان، ییٚلہِ تس لوٗکھ پرٛژھ، "ژٕ چھُکھ جویس میری ہُنٛد خاندار؟" سُہ چھُ وَنان، "وۄمید چھم زِ سۄ چھِ میٲنۍ خاندارِنۍ، مگر بہٕ کیٛاہ وَنو تۄہہِ، یہِ چھُ اکھ جان مُدٕ۔ سۄ چھِ لِنن انڈر گارمنٹس بناوان، پوشاک تہٕ أنٛدرِم پلو نہٕ۔ أسۍ چھِ پوٗرٕ پٲٹھۍ پلو لگاوان أنٛدرِمن پلون تام۔" سُہ چھُ وَنان، "وۄمید چھم سۄ چھِ میٲنۍ خاندارِنۍ، مگر یہِ چھُنہٕ اکھ جان مُدٕ۔" سۄ چھِ لِننٕکۍ انڈر گارمنٹس بناوان، پوشاک نہٕ تہٕ أنٛدرِم پلو نہٕ۔ أسۍ چھِ پوٗرٕ پٲٹھۍ پلو لاگان أنٛدرِمن پلون تام۔ سۄ چھِ زٲوِلۍ لِننٕکۍ انڈر گارمنٹس بنٲوِتھ باپارٮ۪ن کٕنان۔ ؤلِو أسۍ مۄکلاوو یہِ سخت تہٕ شان۔ تسُنٛد پۄشاک، تسٕنٛز حٲصِل چھِ اکھ مضبوٗط مستحکم۔ آیت 27، سۄ چھِ پنُن ٲس سٮ۪ٹھاہ غٲر ظٲہِر ہُنرمندی سان کھولان تہٕ زیوِ پٮ۪ٹھ چھُس رحمُک قونوٗن۔ سۄ چھِ خیال تھاوان گرِکہِ پرٛٮ۪تھ کُنہِ چیٖزُک۔ سۄ بیٚہہِ نہٕ بیکار، نہ کرِ فضوٗل کتھ، نہ چھِ بے تسلٲیی تٔمِس زٕہٕنۍ تہِ۔ سۄ چھِ ہمیشہِ جان پٲٹھۍ کتھ کران، سۄ چھِ ییٚمہِ قٕسمٕچ۔ بہٕ چھَس نہٕ ییٚتٮ۪ن بیٚہن آمٕژ، نہ چھَس افسوٗس ظٲہِر کرنہِ آمٕژ۔ پٔزۍ پٲٹھۍ۔ تۄہہِ منٛز کۭتیاہ چھِ محسوٗس کران، سۄ چھِ پوٗرٕ پٲٹھۍ متوازن طریٖقہٕ مُکمل زنان؟ تس چھَنہٕ دوٚیمٮ۪ن ہٕنٛز یٲژ فِکر، تس چھِ پنٕنۍ فِکر تہِ۔ سۄ چھِ ساروی کھۄتہٕ سُلی وۄتھان۔ سۄ چھِ روحٲنی طور سٮ۪ٹھاہ مضبوٗط۔ سۄ چھَنہٕ دُہُک پروگرام بناوان۔ تس چھِ اکھ تنظیٖم۔ سۄ چھِ تِم کامہِ کران یتھ منٛز تس لطف چھُ یِوان۔ سۄ چھِ سٮ۪ٹھاہ نفیٖس پلو لگاوان۔ رژھ کھنٛڈ چھِ پنُن پان بزنس سۭتۍ تہِ آوراوان۔ تسُنٛد خانٛدار چھُ نیٚنٛدرِ ؤتھِتھ تسُنٛد دۄیہِ خٲر پرٛاوان۔ تسٕنٛدۍ شُرۍ چھِ نیٚنٛدرِ ؤتھِتھ۔ تسُنٛد دۄیہِ خٲر پرٛاوان۔ شہیٖد گژھنس غلط فہمی ترٛٲیِو، خٲر میانہِ خٲطرٕ چھُنہٕ کینٛہہ کران۔ کاش کانٛہہ کرِ ہے کینٛہہ۔ اگر نہٕ سُہ کرِ، پانہٕ کٔرِو پننہِ خٲطرٕ۔ پٔزۍ پٲٹھۍ کٔرِو پانہٕ پننہِ خٲطرٕ۔ بہٕ چھَس تنگ آمٕژ یِمو سوالو سۭتۍ۔ بہٕ کران فقط کٲم، کٲم۔ پرٛٮ۪تھ ساتہٕ مہٕ کٔرِو کٲم، مہٕ کٔرِو دُعا، کٔرِو تہٕ پتہ لگٲوِو زِ توازن کیُتھ چھُ آسان۔ تتھ پٮ۪ٹھ روٗزِو پابند، زیادٕ مہٕ کٔرِو بس۔ بہٕ چھَس یی ونان، پنُن پان تھٲیِو ڈنجہِ تہٕ ییٚمہِ کتھِ ہُنٛد تھٲیِو خیال زِ پننہِ پانُک خیال تھٲیِو۔ تُہۍ چھِو پنُن استعمال کران، کیازِ کہِ یہِ چھُ تیوٗتاہ ضروٗری، یوٗتاہ دوٚیمٮ۪ن ہُنٛد خیال تھاوُن ضروٗری چھُ۔ تہٕ یہِ مہٕ مٔشرٲیِو زِ تُہۍ ہیٚکِو دوٚیمٮ۪ن ہٕنٛز رٲچھ راوَٹھ ٹھیٖک پٲٹھۍ کٔرِتھ، یوٚدوَے تُہۍ پانہٕ صحت مند تہٕ طاقت واجیٚنۍ ٲسِو ہمیشہٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔